السلام علیکم۔ آز بناوو أسۍ گارلِک پیپر چِکن۔ اَمہِ خٲطرٕ چھُ اَسہِ چِکن نیومُت اوٚڑ کِلوٗ، مگر یہِ چھُ نیُن چیسٹ پیٖس۔ اَتھ کَرو أسۍ کٹ تہٕ بناووس لۄکٕٹۍ لۄکٕٹۍ کیوٗبٕس۔ کیوٗبٕس گژھن میٖڈیَم سایزٕکۍ آسٕنۍ۔ یِتھے پٲٹھۍ کَرو أسۍ سورُے چِکن کٹ تہٕ کَرو أسۍ ٹرانسفر یہِ بولَس منٛز۔ میرینیشنہِ خٲطرٕ ترٛاوو أسۍ اَتھ منٛز گۄڈٕ نوٗن پننِس ذایقہٕ حساب، بلیک پیپر ترٛاوو تھوڑا بہت، بیٚیہِ ترٛاوو سِرکہٕ 1 چمچہٕ، سویا ساس 1 چمچ، بیٚیہِ کَروس ایڈ أسۍ جِنجر گارلِک پیسٹ 1 چمچ، بیٚیہِ کَروس أڑۍ چمچہٕ ترٛےٚ ایڈ۔ اوٹ چھُ اَتھ منٛز ایڈ کَرُن یا توٚملہٕ اوٹ نَتہٕ مکاے اوٹ۔ بیٚیہِ کَرو أسۍ اَتھ منٛز ایڈ اَکھ ٹھوٗل زوٗنہِ بغٲر۔ یہِ کَرو اَتھ سۭتۍ اَصٕل پٲٹھۍ مِکس۔ یہِ ہٮ۪کو أسۍ میرینیٹ کٔرِتھ أڑِس گھنٹَس تہِ، یہِ ہٮ۪کو أسۍ اَمہِ ساتہٕ فرٛاے تہِ کٔرِتھ۔ وۄنۍ نِمو أسۍ کڑاے منٛز تیٖل۔ یہِ تیٖل چھُ وارٕ گرم کرُن۔ وۄنۍ کرو أسۍ اَتھ منٛز ایڈ یہِ چِکن میرینیٹڈ۔ اَسہِ چھُ اَتھ تھاوُن فلیم ہاے۔ 1 مِنٹَس تام چھُنہٕ اَتھ پھیُر دیُن کینٛہہ۔ پَتہٕ چھُ یہِ 2-3 مِنٹَن فرٛاے کَرُن۔ اَتھ گژھِ لایٹ کَلر کھسُن، زیادٕ کرسپی چھُنہٕ یہِ بَناوُن کینٛہہ۔ یِم گٔے فرٛاے اَصٕل، یِم چھِ یِتی فرٛاے کَرٕنۍ۔ وۄنۍ کَڑوکھ أسۍ یِم پلیٹس منٛز۔ وۄنۍ نِمو أسۍ 1 ٹیبٕل سپوٗن تیٖل، اَتھ منٛز کَرو أسۍ ایڈ 2 چمچ گنٛڈٕ، بیٚیہِ کَرو أسۍ اَتھ منٛز ایڈ أدرَک 1 چمچہٕ، رُہَن کَرو اَتھ منٛز 4 چمچ ایڈ۔ بیٚیہِ ترٛاووس 1 چمچ نیٖل مرژٕوانٛگن۔ یہِ کَرو أسۍ 1-2 مِنٹَن فرٛاے، یہِ گژھِ نہٕ زیادٕ برٛاوُن گژھُن کینٛہہ۔ وۄنۍ کَرو أسۍ اَتھ منٛز ایڈ شِملہ مِرٕچ 1 چمچ۔ وۄنۍ کَرو أسۍ اَتھ منٛز ایڈ گرم آب 100 ml۔ وۄنۍ کَرو أسۍ اَتھ منٛز ایڈ ٹمیٹو ساس 1 چمچ، ریڈ چِلی ساس 1 چمچ، سویا ساس 1 چمچ، بلیک پیپر تھوڑا بہت، 1 چمچ سِرکہٕ۔ وۄنۍ رَلاوکھ یِم سٲری مصالہٕ اَتھ سۭتۍ۔ رَس مۄٹراونہٕ خٲطرٕ نِمو أسۍ سایڈَس کَپَس منٛز 1 چمچ اوٹ، تَتھ منٛز ترٛاوو أسۍ آبہٕ قطرٕ اَکھ۔ 1-2 مِنٹہِ بعد کَرو سُہ اَتھ منٛز مِکس۔ اَتھ چھُ أتی تھاوُن چمچ، اَتھ چھُ کَرُن جلدی کھَلَن، اَمہِ سۭتۍ گژھِ اَمیُک رَس موٚٹ۔ وۄنۍ کَرو أسۍ اَتھ منٛز ایڈ نوٗن، یہِ مۄٹیٛاو اَصٕل۔ وۄنۍ چھُ اَتھ منٛز ایڈ کَرُن یُس اَسہِ چِکَن اوس فرٛاے کوٚرمُت۔ بیٚیہِ کَرو أسۍ اَتھ منٛز ایڈ گنٛڈُک پٕژٕ۔ یہِ چھُ کَرُن صرف 1-2 مِنٹَن اَتھ سۭتۍ ٹاس، یوٚتام چِکَن گرم گژھِ۔ سون گارلِک پیپر چِکن گوٚو تیار، وۄنۍ کَرون أسۍ یہِ سٔرو۔ اَسہِ چھِ وۄمید کہِ تۄہہِ آسیو سٲنۍ ریسِپی پسنٛد آمٕژ۔ سٲنۍ چینل کٔرزیو سبسکرایب، سٲنۍ ویڈیوز کٔرزیو لایک، شیئر تہٕ بیٚیہِ کٔرزیو کومنٹ۔